السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دل انگیز واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ بانڈی پورہس منٛز أکِس لڑکس سۭتۍ، ییٚمہِ سٕنٛز ایج ٲس 16۔ وننہٕ چھِ یِوان أمِس لڑکس اوس ناو عمر فاروق، یہِ چھُ اوسمُت بانڈی پورُک روزن وول۔ اتہِ چھُکھ وٕچھمُت أمۍ سٕنٛز باڈی أکِس واٹر کینالس نِش لوٗکو۔ تِمو چھُ کوٚرمُت انفارم پُلیٖسس۔ یُتھُے پُلیٖس چھُ آمُت تہٕ تِمو چھُکھ یہِ کوٚرمُت باڈی رِکَور۔ یہِ چھُ اوسمُت مٲرِتھ ترٛوومُت کٔمۍ تام۔ یہِ چھُنہٕ پوٗرٕ پتہ کہِ أمِس سۭتۍ کیٛاہ واقعہ چھُ سپدیومُت، یہِ چھا مورمُت کٲنٛسہِ یا أمۍ چھا پانہٕ کینٛہہ کوٚرمُت۔ وٕنہِ چھُنہٕ اَتھ پٮ۪ٹھ پوٗرٕ کینٛہہ پتہٕے۔ اَتھ پٮ۪ٹھ چھِ فی الحال انویسٹِگیشن چلان۔ وننہٕ چھُ یِوان أمِس چھُ اوسمُت ناو عمر فاروق۔ فی الحال چھِ اَتھ پٮ۪ٹھ انویسٹِگیشن چلان، وٕنہِ چھُنہٕ پتہٕے أمِس سۭتۍ کیٛاہ واقعہ سپدیو۔ انشاءاللہ لگہِ جلدی پتہ أمِس بٲیِس سۭتۍ کیٛاہ چھُ گوٚمُت۔ وٕنہِ چھُنہٕ فی الحال اَتھ بارس منٛز کانٛہہ پتہٕے۔ فی الحال چھِ اَتھ پٮ۪ٹھ انویسٹِگیشن چلان۔ باقی دوستو، وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، پننِس پانس ٲسۍزیو تھاوان ہٮ۪س، پننہِ پانٕچ حفاظت ٲسۍزیو کران، کیازِ کہِ تُہۍ ٲسِو وٕچھان آز کۭتیاہ حٲدثہٕ سپدان، یعنی اوترٕ پٮ۪ٹھ کۭتیاہ انسِڈنٹ سپدے سٲنِس کشمیٖرس منٛز، یعنی لۄکٹٮ۪ن لۄکٹٮ۪ن نوجوانن سۭتۍ۔ کانٛہہ لڑکہٕ چھُ نیران یورٕ گرِ تہٕ اورٕ چھُنہٕ واپسٕے یِوان۔ توے چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، پننِس پانس ٲسۍزیو تھاوان ہٮ۪س۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔